یُس یہِ چھُے ژےٚ یِم کھۄرَن اَتھ چھُے ژےٚ یِمَن گرم پٲنِس منٛز تھاوٕنۍ پَتہٕ کَرٕنۍ پَتہٕ ڈَو صابنہٕ سۭتۍ یا گِلسریٖن صابنہٕ سۭتۍ کَرٕنۍ صاف. ییٚمہِ ساتہٕ گِلسریٖن صابنہٕ سۭتۍ گژھنَے صاف یِم ژےٚ پَتہٕ یِم سٲری کھۄر, پَتہٕ ہٮ۪کَکھ ژٕ یہِ بادام روغن لَگٲوِتھ, ہُچھ بادام روغن لَگٲوِتھ, پَتہٕ ہٮ۪کَکھ ژٕ ناریل پونۍ لَگٲوِتھ, ناریل لَگٲوِتھ, پَتہٕ ہٮ۪کَکھ ژٕ باقٕے مویسچرایزَر لَگٲوِتھ, کانٛہہ تہٕ مویسچرایزَر لَگٲوِتھ. یہِ چھِ بیسِکٔلی ہایجیٖن, یہِ چھِ تھاوٕنۍ ہایجیٖن چھِ تھاوٕنۍ یہِ کھۄرَن ہٕنٛز. یِم کیٛاہ چھِ ہایجیٖن چھِ تھاوٕنۍ پَتہٕ یُس پٔتِم پیٚٹھِم یُس چھُ آسان دٮ۪ل چھُ آسان یہِ چھُ پَتہٕ ختم گژھان, سِکِن سِکِن گژھِ ختم. ہاں آرتی جی بناو کُچھ سبزی وبزی بڑھیا بناو لو بھائی, آرتی جی بڑھیا سبزی بناو لو بھائی, کہ بہت بڑھیا سبزی بناو لو, تم کو آتا ہے؟ مما جو بولی ہے ممی جو بولی, بینس وینس بنا لو اور ختم کر لو, بینس بنا لو, مکس سبزی بنا لو بڑھیا فٹافٹ. ٹھیک ہے آرتی جی, اچھا تھاون بیسکلی دا پوائنٹ از دیٹ یو نیڈ ٹو کیپ دا ہائجین آف دا فیٹ یار, دیٹس آل, دیر از نتھنگ. ہایجیٖن چھِ تھاوٕنۍ صاف, چھِ تھاوٕنۍ زال چھِ تھاوٕنۍ صاف. فُٹ مساج چھِ بٔڑ بار, فُٹ مساج چھِ بَڑٕ ہٮ۪لٕتھ خٲطرٕ چھِ یہِ ضٔروٗری. ژٕ کیٛاہ چھَکھ وَنان, ہٮ۪لٕتھ خٲطرٕ چھِ فُٹ مساج ضٔروٗری آسان لایفہِ منٛز. ژےٚ چھے ترٛٹھ ژھٕنۍ مٕتۍ, ژےٚ چھُے تھوٚمُت یِمَن بیٚہنٲوتی, کھۄرٕے چھِ تھٲومٕژ بیٚہنٲوِتھ, پانِس پانَس گژھِ پانہٕ فُٹ مساج تھٲوِتھ. کٔشیٖرِ منٛز ٲسۍ نہ ترٛاوان نوٗنہٕ پٲنِس منٛز ترٛاوان پونِس منٛز ترٛاوان کھۄر ٲسۍ بَس پَتہٕ تھاوان ڈُبٲوِتھ, پَتہٕ ٲسۍ تَتھ صاف کَران ییٚمہِ سۭتۍ تولیا سۭتۍ تہٕ پَتہٕ ٲسۍ کَران لَگاوان مَساج, کانٛہہ مویسچرایزَر لَگاوان, گِلسریٖن لَگاوان, کانٛہہ لَگاوان. تِتھے پٲٹھۍ چھُ یَتھ تہِ لَگاوُن, بیٚیہِ کیٛاہ چھُ کَرُن. چلو روز خۄش پٲٹھۍ, چلو سٹے ہیپی سٹے. گڈ گریٹ ممی دَ بیسٹ.